يقول الله تعالى عز وجل في محكم تنزيل بعد أعوذ بالله من الشيطان الرجيم: إن الله لا يغير ما بقوم حتى يغيروا ما بأنفسهم وإذا أراد الله بقوم سوءا فلا مرد له وما لهم من دونه من وال. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. اللهم علمنا ما ينفعنا وانفعنا بما علمتنا وزدنا علما يا كريم. ابتداہس اندر ٲسِن ہر کُنہِ قٕسمٕکۍ تعریٖف، حمد و ثنا، بُزرگی برتری اللہ تعالیٰ ہس کُن، یُس اللہ تعالیٰ خالقِ کائنات، یُس اللہ تعالیٰ مالکِ دو جہاں چھُ۔ بیٚیہِ ٲسِن بیش بہا بے شمار درود و سلام کائنات کِس رہبرِ کامل محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس ذاتِ اقدسس پٮ۪ٹھ، یِم اسہِ کُن رہبر و رہنما بنٲیِتھ مبعوث آیہِ کرنہٕ۔ حمد و ثنا تہٕ درود و سلام پتہٕ، معزز سامعین، مےٚ کوٚر ابتداہس اندر سورۃ الرعدٕچ آیت نمبر 11 پیش۔ اتھ آیتِ کریمہس اندر چھُ اللہ تعالیٰ فرماوان، بے شک چھُنہٕ اللہ تعالیٰ تمہِ قومٕچ حالت بدلاوان، یوٚتام نہٕ سُہ قوم پانہٕ پنٕنۍ حالت بدلاوِ۔ اور ییٚلہِ اللہ تعالیٰ کُنہِ قومس مُصیبتس منٛز مُبتلا کرِ، کٲنٛسہِ چھنہٕ صلٲحیت کہِ سُہ کیٛاہ ہیٚکہِ تتھ ٹٲلِتھ۔ اللہ تعالیٰ ہس بغٲر چھُنہٕ کانٛہہ یُس تمیُک کارساز چھُ۔ معزز سامعین، یتھ آیتِ کریمہس اندر چھُ قومن ہٕنٛدِ بُلندی ہُنٛد، قومن ہٕنٛدِ عروجُک تہٕ بیٚیہِ قومن ہٕنٛدِ زوالُک حال بیان کرنہٕ آمُت۔ دُنیا چھُ اسباب اختیار کرنٕچ جاے، یعنی محنتہٕ بغٲر چھُنہٕ أکِس اِنسانس کِہیٖنۍ تہِ حٲصِل گژھن وول۔ رٕتۍ نتٲیِج حٲصِل کرنہٕ خٲطرٕ چھِ محنت تہٕ جدوجہد واریاہ زیادٕ ضروٗری۔ پرٛٮ۪تھ کُنہِ قومس گوٚژھ پننہِ بدحٲلی ہُنٛد احساس آسُن اور خوشحٲلی حٲصِل کرنُک عزم آسُن اور مسلسل اللہ تعالیٰ ہس، یُس کارسازِ حقیٖقی چھُ، عزت تہٕ سربلندی خٲطرٕ دُعا کرُن۔ اللہ تعالیٰ ہٕے چھُ یُس نعمتو سۭتۍ ہمکنار کرن وول چھُ۔ بیٛاکھ گروہ چھُ عزت تہٕ سربلندی حٲصِل کرنہٕ پتہٕ ذلت تہٕ رسوٲیی اندر پٮ۪وان۔ کیٛازِ؟ تِکیٛازِ یہِ قوم چھُ اللہ تعالیٰ سٕنٛز نعمژٕ تہٕ انعام حٲصِل گژھنہٕ پتہٕ اللہ تعالیٰ ہس مٔشراوان اور کُفرانِ نعمت کرنہِ لگان۔ یہِ قوم چھُ گۄنہن منٛز غرق گٔژھِتھ بے حیٲیی، فحٲشی تہٕ شرابٕکۍ اڈٕ گرم کران۔ نہ صرف اخلٲقی بدحٲلی، بلکہِ چھُ یہِ قوم شرکیاتن تہٕ بدعاتن منٛز مُبتلا گٔژھِتھ دیٖنہٕ نِش دوٗر پٮ۪وان۔ اور اللہ تعالیٰ سُنٛد نافرمان قوم ہیٚکہِ نہٕ کُنہِ تہِ حالس منٛز فلاح تہٕ کامیٲبی لٔبِتھ۔ سورۃ الرعد چہِ یتھ آیتِ کریمہ پتہٕ تہٕ برونٛہہ چھُ فرعون تہٕ آلِ فرعون سٕنٛز ہلاکت تہٕ غرقِ آبی بیان کرنہٕ آمٕژ۔ فرعون سُنٛد دور اوس واریاہ امیٖری تہٕ شان و شوکت وول دور۔ اوے ٲسۍ لوٗکھ سرکش، باغی تہٕ بیٚیہِ مغروٗر بنیمٕتۍ۔ چنانچہ موسیٰ علیہ السلام سُنٛد وقت ییٚلہِ آو، فرعون سُنٛد تخت تہٕ سلطنت آیہِ نیست نابوٗد کرنہٕ۔ فرعون سٕنٛز وراثت تہٕ خۄدٲیی ہُنٛد دعویٰ گوٚو ختم۔ یِتھے پٲٹھۍ آیہِ بجہِ بجہِ سرکش سلطنتہٕ اللہ تعالیٰ سٕنٛدِس عذابس اندر مُبتلا کرنہٕ۔ دوٚیمٮ۪ن الفاظن اندر چھِ یہِ کتھ یِوان ذِکر کرنہٕ کہِ اللہ تعالیٰ چھُ گۄنہو کہِ وجہ سۭتۍ، نافرمٲنیو کہِ وجہ سۭتۍ بندس نِش پننہِ نعمژٕ سلب فرماوان۔ اور اللہ تعالیٰ سٕنٛدٮ۪ن انعاماتن ہُنٛد مستحق بننہٕ باپتھ چھُ ضروٗری کہِ گۄنہو تہٕ نافرمٲنیو نِش یی اجتناب کرنہٕ۔ اللہ تعالیٰ چھُ سورۃ النجم آیت نمبر 62 کہِ حوالہٕ فرماوان، "وَأَن لَيْسَ لِلْإِنسَانِ إِلَّا مَا سَعَىٰ"۔ اور انسان سٕنٛدِ خٲطرٕ چھُنہٕ کِہیٖنۍ مگر صرف تی ییٚمِچ سُہ پانہٕ کوٗشِش کرِ۔ ذی وقار سامعیٖن، اَسہِ منٛز کَرِ پرٛٮ۪تھ کانٛہہ غور کہِ کیٛاہ بہٕ چھُسا نافرمٲنیَن تہٕ گۄنہَن ہٕنٛز کوٗشِش کَران کِنہٕ بہٕ چھُس نیک عملَن ہٕنٛز کوٗشِش کَران؟ کیٛاہ بہٕ چھُسا گۄنہَن پٮ۪ٹھ گۄناہ کَران روزان کِنہٕ بہٕ چھُس گۄناہ سرزد گژھنہٕ پَتہٕ اللہ تعالیٰ سٕنٛدِس دربارَس اندر مغفرت طلب کَران؟ دورِ حاضر چھُ تیوٗت تیز گوٚمُت کہِ سمجھنس چھُنہٕ موقعے یِوان کہِ صحیح کیٛاہ چھُ اور غلط کیٛاہ چھُ۔ یَتھ دورس منٛز اَسہِ باسان چھُ کہِ أسۍ چھِ مِشیٖنن تہٕ ٹیکنالجی کٲم ہٮ۪وان، تَتہِ چھِ اَصٕل حقیٖقت کہِ ٹیکنالجی چھُ سٲنِس دٮ۪ماغس پٮ۪ٹھ پوٗرٕ پٲٹھۍ قابوٗ لوٚبمُت اور أسۍ چھِ ٹیکنالجی ہٕنٛدۍ غۄلام بنیمٕتۍ۔ معزز سامعیٖن، یہِ ٹیکنالجی استعمال کرنہٕ وِزِ گوٚژھ اَسہِ ہمیشہِ یہِ کَتھ ذہنَس اندر روزٕنۍ کہِ یہِ کَتھ حدس تام چھِ سٲنۍ دیٖنی زندگی مُتٲثِر کران۔ اگر مُتٲثِر چھِ کران اور بالکل چھِ یہِ مُتٲثِر کران، تیٚلہِ چھِ اَتھ مُتعلق علاج ژھانٛڈنٕچ ضروٗرت۔ دورِ حاضر یَتھ منٛز سوشل میٖڈیا، فِلمہٕ، فحاشی تہٕ گیمِنٛگ ہٕنٛز بھرمار چھِ، یَتھ دورس منٛز پَزِ اَسہِ غٲرت مند مُسلمان بننٕچ کوٗشِش کَرٕنۍ۔ یہِ دور یَتھ منٛز BTS تہٕ ڈرامٲیی کلاکارن ہٕنٛز شہرت چھِ، یَتھ دورس منٛز دِمو أسۍ مُسلمان آسنہٕ کہِ حیثیت علمس تہٕ قرآن و حدیثس ترجیح۔ یہِ دور یَتھ منٛز پَنُن بَچہٕ بہلاونہٕ خٲطرٕ اَکھ مول موج أمِس بَچَس فون چھُ اَتھَس کٮ۪تھ دِوان، تَتھ دورَس منٛز کَرو أسۍ مُسلمان آسنہٕ کہِ حیثیت پَنُن یہِ بَچہٕ درسگاہَن اندر دٲخل اور أمۍ سُنٛد مستقبل کَرو تیار۔ سُہ مستقبل یُس موبایل فون پنٛنہِ فلاح تہٕ بہبوٗدی خٲطرٕ استعمال کَرِ، نہ کہِ پنٛنہِ بربٲدی خٲطرٕ۔ اللہ تعالیٰ ہَس کَرو دُعا، اللہ تعالیٰ دِیِن وَننہٕ تہٕ بوزنہٕ پَتہٕ عمل کَرنُک توفیٖق۔ وما علينا إلا البلاغ المبين۔ السلام عليكم ورحمة الله وبركاته۔